تَتہِ اوس سٮ۪ٹھاہ بۄچھِ کھوٚت امام حسن تہٕ امام حسین علیہ الصلوۃ والسلام۔ ییٚلہِ جناب زہراہس نظر پیٚیہِ، سٮ۪ٹھاہ اَرسَر چھِ کران، چاندٕ کھۄر چھِ کران امام حسنس تہٕ امام حسین۔ أتھۍ منٛز اوٚن تشریٖف سٲنۍ مولا جناب امیر، اکھ صلواتھا پٔرِو۔ حضرت زہرا وُچھ امیر المومنین سٮ۪ٹھاہ بے قرار، دوٚپنس، یا فاطمہ، ژٕ کیٛازِ چھَکھ بے قرار؟ امام حسنس، امام حسینس وُچھُن رنگس گوٚمُت تبدیٖل۔ دوٚپنس، کینٛہہ دۄہ وٲتۍ یِمن، یِم چھِ فاقے۔ یا ابوالحسن، یا کر قرض، نتہٕ کر مٔزوٗرۍ، مٔزوٗرۍ کٔرِتھ اَن کینٛژھا، یِم کھاووکھ امام حسن تہٕ امام حسین۔ أتھۍ اثناہس منٛز وَنان یہِ مُصنِف، اَدٕ درٛاو تَمے حالہٕ شاہ پیومُت اندیشہٕ، وُچھُن یہودا صاحب زر منٛز جوہر فروش۔ ہے تس قرض اکھ دینار، حالے اظہار کرٮ۪س۔ دب نہٕ، دب نہٕ، دب چھُنہٕ۔ سیوٚدُے، سیوٚدُے۔ سیوٚدُے، سیوٚدُے۔ دب چھُنہٕ مضموٗنَس، یہِ چھُ یَلہٕ ترٛاوُن۔ ہے تس قرض اکھ دینار، پنُن حالے اظہار کرٮ۪س۔ یانۍ پوٚت پھیوٗر شاہ تُلہِ قدم سوالے تانۍ یہود کرٮ۪س سوال۔ أمِس یہودِس ہیوٚت اکھ دینار قرض سٲنۍ مولا امیر المومنین۔ ییٚلہِ مولا درٛاو، دَپان اکھ قدم کوٚڑُن، أمۍ یہوٗدۍ کوٚرُس سوال۔ کیٛاہ سوال کوٚرنس؟ تُہۍ چھِو تھٮ۪کان سلطانِ کون مکانٕچ، اَسہِ چھےٚ شاہ پروانہٕ یتھ خالقِ اکبر، شاہ پروانہٕ۔ وَنان کیٖمیا، یہِ گوٚو ہتھیار۔ کیٖمیا گوٚو ہتھیار۔ یہِ چھُ آسان سٮ۪ٹھاہ گوٚب۔ پٔرِو اکھ صلوات۔ مۄختصر، کیٛازِ وقت چھُنہٕ وٕنکیٚس اجازت دِوان۔ دَپان ییٚلہِ درٛاو مولا امیر المومنین، ییٚلہِ گوشن گوٚو یہِ کتھ، مولا چھُس دَپان، پتہ اگر ژٕ وٕچھکھ سون دستگاہ، اگر ژٕ سون دستگاہ وٕچھکھ، اگر بہٕ یَتھ دیوارَس وَنہٕ ژٕ بَن سۄن۔ یا تہِ چھُ مولا وَنان تہٕ اَتھ دیوارَس بَنیو۔ ؤنِو السلام۔ خدایا شفیع المے یِہوٚے مولا امیر المومنین۔ خدایا سٲنۍ مشکلات کٔرۍ زِ آسان۔ سٲنۍ حاجات کٔرۍ زِ روا۔ یِم یور آمٕتۍ چھِ، پروردگارا، آز چھِ 21ہِم صفر۔ ییٚمہِ مجلس ہُنٛد مٲلِک چھُ جناب زہرا سلام اللہ۔ خدایا، یتھ مجلس منٛز یُس بوٚڑ رُتبہٕ عطا کرکھ، یۄس نعمتہ عطا کرکھ، بخاش فاطمہ زہرا، تمہِ منٛز کٔرۍ اَسہِ بوٚڑ حصہٕ۔ روٗزِو نا، بہٕ ہر کَتھ پانٛژھ مولا سُنٛد ناو۔ چھِ لیکھان گٔیہِ خبر کوچہِ بازار گٔیہِ۔ گٔیہِ خبر کوچہِ بازار گٔیہِ۔ مگر مےٚ چھُ اُستادن دوٚپمُت، دوٚپمُت، ییٚلہِ ماسٹر مِثال چھُ پَران، سُہ ٲسۍ پَران سۭتۍ۔ کیٛازِ یِم چھِ أڑۍ وَنان اَدلہٕ بدلہٕ۔ گٔیہِ خبر کوچہِ بازار گٔیہِ۔ لوٗکھ وٕچھِنۍ آیے پیٖر جوانو۔ دُشمنن گٔے سر تال دوٗر۔ آز سر تا پایے ٲسۍ دزانو۔ تَتہِ چھُ کِتابہِ پٮ۪ٹھ لیکھِتھ، یہِ چھُ تَتھ سۄنَس گٔے سر تل۔ مگر مُصنِف وَنان، مُصنِفَن چھُ لیوٚکھمُت، یہِ چھُ تَتھ سۄنَس گٔے سر تل۔ مگر ییٚمۍ تٲلیٖف کوٚرمُت چھُ، أمۍ چھُ ووٚنمُت، یہِ چھُ دُشمنَن گٔے سر تل۔ ژھوٚٹ پَتہٕ۔ أشهد أن لا إله إلا مگر یِمن نہٕ اِذنِ امیر المومنین علیہ السلام اتھ دِلس منٛز کِہیٖنۍ کرُن۔ مگر اشارٕ کوٚر أتھۍ دیوارس کُن سٲنۍ مولا۔ یتھ دیوارس سۄن بنوومُت، أتھۍ گوٚو بیٚیہِ۔ پٔرِو صلوات۔ مگر یہوٗد چھِ یہِ وٕچھان۔ دوٚپُن، أمِس چھا یوٗت دستہٕ؟ مےٚ چھُ ووٚنُن، ژٕ بَن سۄن، اَتھ سۄنَس تہِ بَنے بہٕ واپس بیٚیہِ میٚژ۔ پٔرِو اَکھ صلوات۔ اللهم صل على محمد۔ کیٛازِ وقتٕچ نزاکت، وقت چھُنہٕ۔ ترٛٮ۪ن زٲنٛٹٮ۪ن چھِ نٮ۪مازِ مۄکلاوٕنۍ۔ اما ییٚلہِ یہوٗدی وٕچھان چھُ مولا سُنٛد شجاعت، کیٛاہ کوٚر أمۍ یہوٗدۍ؟ یہِ وٕچھ تہٕ یہوٗد پرِ درود، یہِ وٕچھ تہٕ یہوٗد۔ رٔٹِنہٕ شاہس پایے اوٚنُن ایمان۔ رٔٹِنہٕ۔ خدایا، واسطہٕ چھُ أمِس امیر المومنین۔ سٲنۍ أمِس یہوٗدۍ سٕنٛدِس دِلس منٛز أسۍ چھِ جناب امیر المومنین۔ خدایا، اَسہِ تہِ کٔرِو دوستدار جناب امیر المومنین۔ یِوان بیٚیہِ، یِوان بیٚیہِ، رٔٹِنہٕ شاہس پایے، یِوان بیٚیہِ۔ یہِ وٕچھ تہٕ یہوٗد پرِ درود، یہِ وٕچھ۔ یا بیمارِ کربلا۔ سبحان اللہ۔ بہٕ دپان، کٔرۍزِ پورٕ جوان، مٔرۍزِ سوٗر، ژٔلۍزِ دوٗر، بِہزِ منٛز۔ سبحان اللہ۔ کٔرۍزِ پارٕ جوان، بہٕ ژھٹہٕ نا۔ قسم دیُت شٲعر۔ کیٛاہ وَنان؟ دَپان، اے خدایا۔ جناب زینب اسیرِ فراق، مےٚ گوٚو دُنیا۔ لاچار گٔمٕتۍ۔ بیمار کربلا سُنٛد لاچٲری پھِران۔ مےٚ گوٚو یہِ دُنیا۔ دپان مۄیہِ بو جناب زینب لاچٲری پھِران۔ بیٚیہِ آمٲرۍ کربلا سٕنٛز اسیٖری پھِران۔ مےٚ گوٚو یہِ دُنیا۔ زندگی۔ بس، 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 بس۔ بیٚمارِ کربلا سٕنٛدِ بچے مدینہ۔ ہے، تُہۍ دٔرِو توجہ بیمارِ کربلا سۭتۍ۔ بیمارِ کربلا سٕنٛز بے کسی پھِران۔ مےٚ گوٚو یہِ دُنیا۔ بس، بس۔ آز چھُ کُنُے۔ آز چھُ کُنُے۔ لاچار گٔمٕتۍ۔ زینبٕنۍ بے کسی پھِران۔ مےٚ گوٚو یہِ دُنیا۔ آز چھُ کُنُے۔ ییٚلہِ یَتھ کالا گوٚو، اَتھ گونٛجہِ وانَس منٛز۔ دَپان یزیٖدَس، دَپان کینٛہہ ٲس وَنان لا، کینٛہہ ٲس وَنان لا۔ مگر کینٛہہ دۄہ گٔے سزا۔ آہ، بیمارِ کربلا سٕنٛدِ ڈۄکہِ مَتہِ۔ خدایا، بیمارِ کربلا۔ بیمارن کٔرِو شفایہِ کُلی عطا۔ قسم کُنہِ جایہِ کۭتیاہ بیمار چھِ۔ بہٕ نہ وَنان تاجی، مگر اَتھ کٔرِو بیمارِ کربلا سٕنٛز بے کسی پھِران۔ دوٚپمَس، ییٚتہِ اوس وَدُن گژھان، مگر کینٛہہ دۄہ گٔے، ییٚتہِ چھُنہٕ وَدُن گژھان۔ نہ روٗزِو نہ، بیمارِ کربلا ناو کَتھ، شاہ مُلک ییٚتٮ۪ن دوٚپنَے۔ پتہٕ وَنَے۔ دوٚپنَکھ، مےٚ تمنا سٲری دِلس درٛام ظٲلمو۔ واے، واے۔ کیٛاہ وَنان یہِ ذٲکِر؟ اَدٕ بانٛد رٲچھ بانٛدوان اَندر، بانٛد وٕچھنہِ آیے وَن کیٛاہ طوٗفان ووت۔ ییٚلہِ بانٛد رٲچھ آے اَتھ بانٛدوانَس اَندر، کیٛاہ وٕچھُکھ، کیٛاہ وٕچھان؟ وٕچھان محبو ہاے، ہاے، ہاے۔ چھنے میٚژِ پٮ۪ٹھ ترٛٲیِتھ سر چھنے۔ اوس نوٗرٕچ آیے ترٛیش نہٕ یِوان۔ جناب زینب چھِ کھٔنۍسٕے زٔمیٖنَس پٮ۪ٹھ لَتھ ترٛٲومٕژ۔ تامَتھ چھُ پَکان بانٛد رٲچھ۔ بیٚیہِ کیٛاہ نظر پیٚیہِ؟ وٕچھو پٮ۪ٹھ سایڈَس ترٛٲیِتھ سر۔ ییٚلہِ بانٛد رٲچھَن کُن نظر پیٚیہِ اہلِ بیتَن، دَپان بے قرار گٔے، ٹایِم مہ تھٲیِو یزیٖدَس بیٚیہِ۔ دوٚپُکھ بانٛد رٲچھو، تُہۍ کٔرِو آزاد۔ تۄہہِ چھُو وۄنۍ ییٚتہِ نیرُن۔ دَپان سٲری درٛاے۔ بیمارِ کربلا تہِ درٛاو۔ یِم أمِس سۭتۍ باقٕے أسیٖر ٲسۍ، یِم درٛاے۔ مگر جناب زینب، سبحان اللہ، ٲسۍ کران سٲری زینبا، یا زینبا، سۄ نہٕ دِوان جواب۔ سبحان اللہ۔ یزیدس نِیَکھ یہِ خبر، یزیدس نِیَکھ خبر۔ دوٚپہس سٲری درٛاے، اما درٛاے نہٕ۔ جناب زینب سلام اللہ۔ سبحان اللہ۔ کیٛاہ وَنان یہِ ذٲکِر؟ بوزِ ییٚلہِ یہِ خبر یزید بار۔ یا نوٗرِ اظہرس وٲے سٕنٛدِس سرس مالے۔ مومجاٹھا روزِ یہِ بیمارِ کربلا سٕنٛدِ ناوٕ استاد۔ مومجاٹھا روزِ استاد۔ کیٛاہ ووٚنُکھ یزیٖدن؟ وَنوٕنہِ اِمام حُسین سا۔ پیش ہوت سر، پیش ہوت۔ دِوان۔ ییٚلہِ پیشوا کیٛاہ کوٚر جناب زینبن؟ صاحبہِ برادرو، کیٛاہ کوٚر جناب زینبن؟ دوٚپنس بیٚنہِ لٔجیو نوٗر۔ کیٛاہ گرٛاو کٔرٕس جناب زینبن؟ دوٚپنس بایو۔ چھا بیٚنٮ۪ن۔ کسان۔